السلام علیکم۔ آز بناوو أسۍ گنڈٕ تہٕ ماز۔ گنڈٕ تہٕ ماز چھُ پرٛٮ۪تھ کُنہِ گرس منٛز رننہٕ یِوان تہٕ یہِ چھُ واریاہ مزٕدار سیُن گژھان تہٕ سارنٕے چھُ یہِ پسنٛد تہِ کھسان۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع أزیُک خاص سیُن گنڈٕ تہٕ ماز۔ مےٚ نیوٗ یہِ ماز کِلوٗ 1، بیٚیہِ نی مےٚ یِم ژور گنڈٕ۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ پریشر کُکر تہٕ اَتھ منٛز ترٛاوٕ بہٕ 3 چمچہٕ یِم رِفاینڈ تیٖل تہٕ یہِ ماز ترٛاوَن بہٕ أتھۍ منٛز تہٕ اَتھ دِمو أسۍ گۄڈٕنٮ۪تھ تٔلِنۍ۔ مازَس چھِ اَسہِ اَصٕل پٲٹھۍ تٔلِنۍ دِنۍ، اَتھ گژھِ یہِ ایکسٹرا آب شرٛۄپُن تہٕ یہِ کَرون أسۍ لایٹ برٛاوُن۔ وٕچھِو حظ، آب شرٛپیو یَتھ تہٕ ماز تہِ آو تَلنہٕ۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ، یِم گَنٛڈٕ ژور ٲسۍ مےٚ نِکرٲیِتھ تھٲمٕتۍ تہٕ یِم ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے تہٕ ییٚتھۍ مازَس سۭتۍ دِمو یِمَن گَنٛڈَن تہِ تٔلِنۍ۔ گَنٛڈٕ تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم لایٹ برٛاوُن گژھن۔ وٕچھِو حظ، گنٛڈس تہٕ مازس تٔلِنۍ لٔگِتھ ترٛاوٕ بہٕ یَتھ 1 چمچہٕ یہِ رُہن تہٕ أدرکھ پیسٹ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت وۄنۍ لوٚت تہٕ لٔتِس پٮ۪ٹھٕے دِمو أسۍ یَتھ ہلکہٕ تٔلِنۍ تہٕ کرہون تیار۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ یہِ ٹماٹر پیوٗرے۔ یہِ چھِ مےٚ أکِس ٹماٹرس بنٲومٕژ یہِ ٹماٹر پیوٗرے مِکسر گرٛاینڈرس منٛز، تہٕ یہِ ترٛٲو مےٚ اَتھ اوٗرۍ تہٕ کرہون یہِ أتھۍ سۭتی أسۍ تیار۔ گیس چھُ تَلہٕ لوٚتُے، لٔتِس پٮ۪ٹھٕے کرہون أسۍ یہِ فرٛاے۔ تہٕ یہِ فرٛاے گٔژھِتھ کیٛاہ کرو أسۍ وۄنۍ؟ أسۍ ترٛاوو یَتھ اکھ بٕڈ ٲل، بیٚیہِ ترٛاوہوس یِم زٕ لۄکٕٹۍ دالچیٖن، بیٚیہِ ترٛاوہوس یِم زٕ ژور سبٕز ٲلہٕ، بیٚیہِ ترٛاوہوس رۄنٛگہٕ پھٔلۍ زٕ، بیٚیہِ ترٛاوٕ بہٕ یِم بٲدیان پاوڈر یَتھ 1.5 چمچہٕ اوٗرۍ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس 1.5 چمچہٕ یِم مرژٕوانٛگن، چھِ گرٕ کُلی مرژٕوانٛگن، ترٛٲے مےٚ اَتھ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ وۄزُل چِلی پیسٹ، 10 ml ترٛوو مےٚ یَتھ یہِ۔ اَمہِ سۭتۍ چھُ یہِ واریاہ مَزٕدار گژھان تہٕ یہِ بَنیو تۄہہِ ڈِپارٹمنٹل سٹورَن منٛز۔ اگر تُہۍ پُلوامہِ چھِو روزان تہٕ رایل ڈِپارٹمنٹل سٹورَس منٛز بَنیو تۄہہِ یہِ ریڈ چِلی پیسٹ یا کُنہِ تہِ پرٛووِجنل سٹورَس منٛز۔ أسۍ دِمو یَتھ ییٚتھۍ سۭتی تٔلِنۍ، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ کَرہون أسۍ یہِ تیار۔ ریڈ چِلی پیسٹ چھُ آپشنل، یہِ ہیٚکِو تُہۍ سکِپ تہِ کٔرِتھ ییٚتٮ۪ن۔ تہٕ اَصٕل پٲٹھۍ تٔلِنۍ لٔگِتھ کیٛاہ کَرو أسۍ؟ أسۍ ترٛاوو وۄنۍ یَتھ یہِ آبہٕ مَگ اَکھ۔ یہِ چھُس بہٕ اَلہٕ پَلہٕ 1 لیٖٹر آب یَتھ ترٛاوان تہٕ وۄنۍ دِمو أسۍ یَتھ کھَلَن تہٕ رَلاوہون أسۍ یہِ یَتھ مازَس سۭتۍ۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ لاسٹَس یہِ نوٗنہٕ چمچہٕ 1.5۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، سُہ ترٛٲیِو تُہۍ پنٛنہِ حِساب۔ بیٚیہِ ترٛاوَس بہٕ یہِ میٖتھۍ۔ تہٕ یہِ چھِ مےٚ تھوڑا سا روسٹ کٔرمٕژ تہٕ یہِ پاوڈر کٔرِتھ ترٛاوٕ بہٕ یہِ پٮ۪ٹھٕ تھوڑا سا۔ تہٕ یہِ ترٛٲوِتھ رَلاوو أسۍ یہِ، دِمہوس کھَلَن۔ تہٕ کھَلَن دِتھ کیٛاہ کَرٕ بہٕ؟ پٮ۪ٹھٕ تھاوٕ بہٕ اَتھ وۄنۍ یہِ ڈھکنہٕ تہٕ دِمو أسۍ وۄنۍ یَتھ 6 ٹُو 7 سیٖٹی تہٕ کَرہون أسۍ یہِ تیار۔ 6 ٹُو 7 سیٖٹی لٔگِتھ چھُ وۄنۍ یہِ سون گنٛڈٕ تہٕ ماز تیار۔ تہٕ وۄنۍ چھُ مےٚ یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرَن بہٕ یہِ گنٛڈٕ تہٕ ماز۔ وٕچھ حظ، ماشاء اللہ، کیُتھ زبردست گنٛڈٕ تہٕ ماز بَنیو اَسہِ۔ اگر اَسہِ پوٚژھ یی جلدی جلدی، أسۍ ہٮ۪کو یہِ فٹافٹ بَنٲیِتھ تہٕ پٔژھِس کھیٛانٲیِتھ، یا گَرِکٮ۪ن خٲطرٕ ہٮ۪کو أسۍ یہِ بَنٲیِتھ جلدی جلدی۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ أزیُک گنٛڈٕ تہٕ ماز پَسنٛد آمُت، تُہۍ تہِ بَنٲیزیو۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔